باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ آز چھُ کلاس 6، سبجیکٹ چھُ کشمیری، چوٗنٛکہِ چارٹ چھُ اَسہِ پوٚرمُت۔ اَمِکۍ سوال ٲسۍ اَسہِ بقایا، تِم چھِ اَسہِ آز کَرٕنۍ۔ لہذا تُہۍ تھٲیزیو گوٚبرو اصٕل پٲٹھۍ خیال۔ سوال نمبر 1 کیٛاہ چھُ گوٚبرو؟ لِٹل کیٛازِ اوس نیٚچوِس نوٚج کران؟ وجہ کیٛاہ اوس؟ صاف لیکھزیو۔ جواب چھُ اَمیُک، کیٛازِ، وارٕ تھٲیزیو خیال، تِکیٛازِ ژٕ کیٛازِ اوسُکھ بتہٕ کھٮ۪وان کھٮ۪وان چھرا ترٛیش چٮ۪وان؟ اَوَے اوس أمِس نوٚج کران۔ سوال نمبر 2، لِٹلہٕ سُنٛد نیٚچوٗ کیٛازِ اوس ؤلۍ تہٕ ؤلۍ ترٛیش چٮ۪وان؟ پوٗرٕ تھٲیزیو ذہنس منٛز، لِٹلہٕ سُنٛد نیٚچوٗ کیٛازِ اوس ؤلۍ تہٕ ؤلۍ ترٛیش چٮ۪وان؟ اَمیُک جواب چھُ گوٚبرو، ترٛیش چٮ۪نہٕ سۭتۍ حظ چھِ یٔڈ منٛز بتہٕ تہہ بیٚہوان تہٕ أتی چھُ گُتُل کھٮ۪نہٕ یِوان۔ سمجھ چھُوا یِوان؟ صاف لیکھزیو۔ سوال نمبر 3، لِٹلن کیٛازِ لٲے نیٚچوِس دوٚیِم تھاپٕر؟ پوٗرٕ تھٲیزیو خیال، لِٹلن کیٛازِ لٲے نیٚچوِس دوٚیِم تھاپٕر؟ جواب چھُ، تِکیٛازِ تاون زدہ، تاون زدہ، مےٚ تہِ ؤنۍ زِ ہے یہِ ژھل، بہٕ فاقے روٗدُس۔ یعنی مول چھُ وَنان نیٚچوِس، مےٚ کیٛازِ ووٚنُتھ ژٕ یُتھ ژھل، بہٕ روٗدُس فاقے۔ سوال نمبر 4، شال کیٛازِ ژوٚل؟ یہِ کیٛاہ وجہ ٲس؟ سہل چھُ یہِ، اگر تُہۍ ذہنس منٛز تھٲیِو۔ جواب چھُ، سالس یامس سہس کُن نظر پیٚیہِ، لٔٹ دبٲوِتھ ژوٚل۔ یِم چھِ سوال ژور، یِم گژھن ذہنس منٛز تھاوٕنۍ۔ اللہ تعالیٰ کٔرِو کامیاب، یہِ گژھِ یاد کرُن۔